اکھ تھٲیِس، اَتھ چھُ گنٛڈ کَرُن، گنٛڈ کَرُن۔ گنٛڈ۔ آ، تھاوُن ستن کَنٮ۪ن تَل۔ ستن کَنٮ۪ن تَل حظ؟ کَمَن حظ، آڑٕ کَنٮ۪ن تَل حظ کِنہٕ روڑِ پھلٮ۪ن تَل؟ نہ، آڑِ کَنٮ۪ن تَل۔ وۄنۍ گوٚبرا نظر دِ، کُس چھُ؟ مہ ہےٚ ٹٮ۪نشن، مہ ہےٚ ٹٮ۪نشن۔ یہِ ہسا چھِ کوٗر زبردست۔ زبردست، یہِ کَڑُن سا ییٚتہِ، یہِ کَڑُن سا۔ زبردست۔ ہے، یِتھَے کٔنۍ کیٛاہ کَڑان، ہُتہِ رَٹو نا أمِس۔ اللہ، سا سا دِیو، اللہ، سا سا دِیو، اللہ، سا۔ 200 کیٛاہ کَر، 200، 200 کیٛاہ کَر، 200، 200 کیٛاہ کَر، 200۔ اللہ، سا سا دِیو، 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 سا سا دِیو۔ اللہ۔ ہے، سا سا دِیو۔ بہٕ ہسا نَے گُرۍ پاچرَس، گُرۍ پاچرَس۔ اللہ۔ یہِ 200 کَر لَگان، 200 کَر لَگان؟ ہے، بہٕ حظ دِمَے ہٲدی تہِ بوٚڑ پَہَن۔ تیٚلہِ گوٚو اَصٕل، نیر، نیر، نارَس گوٚو گُلزار، نارَس گوٚو گُلزار۔ نیر، نیر، نارَس گوٚو گُلزار۔ پوٚت نظر دیٖزٮ۪ن، پوٚت نظر دیٖزٮ۪ن کَر تام۔ یہِ ترٛاو وٕچھ، درٛاو۔ ہے، پیٖرا، کوٗر ہا چھے نیٚبرٕ کَنہِ زبردست۔ پَلو 600، پَلو 600، پَلو 600، 600 پَلو۔ پَلو 600۔ پیٖرا، وَلہٕ بہٕ لانے تیٚلہِ۔ نیر، نیر، اگر یِمو پَتہٕ لَگہِ، أسۍ چھِ ٹھَگ، اَسہِ نا ترٛاوَن، نیر، نیر، کَرو۔ وَلہٕ حظ، وَلہٕ حظ جلدی، وَلہٕ حظ جلدی۔ السلام علیکم۔ پننہِ پیٖرا گژھ، پننہِ پیٖرا گژھ، پننہِ پیٖرا، یور کیٛاہ کرنہِ آیَکھ؟ پننٮ۪ن پیٖرن گژھ۔ پننٮ۪ن پیٖرن گژھ، پننٮ۪ن پیٖرن گژھ۔ یور کیٛاہ کرنہِ آیَکھ؟ یور کیٛاہ کرنہِ آیَکھ؟ ہے، وَنہِ، وَنہِ، کیٛاہ؟ ہے، کیٛاہ، وۄنۍ کیٛاہ کرُن چھُ؟ کیٛاہ چھُے کرُن؟ ہے، دۄہ کھۄتہٕ دۄہ چھُکھ پتھ گژھان۔ بیٚیہِ کیٛاہ چھُے کرُن؟ ژٕ روز وَنان، ژٕ روز وَنان۔ أڈجن دگ آسان۔ اکھ چھا گرِکٮ۪ن ہُنٛد سورُے خوٗن، بیٚیہِ کھےٚ بتہٕ لیٚجہِ 15۔ یِہوٚے تٲویٖز بٮ۪مٲرۍ چھے، یِہوٚے تٲویٖز بٮ۪مٲرۍ چھے۔ ناو کیٛاہ چھُے؟ مےٚ حظ ناو راحت۔ آیَکھ کَتہِ پٮ۪ٹھ؟ بہٕ حظ آیَس بُزگوم پٮ۪ٹھ۔ دٔلیٖل کیٛاہ چھے؟ ترقی نہ حظ کران کِہیٖنۍ۔ ترقی نہٕ کران کِہیٖنۍ۔ اہن حظ۔ یِہوٚے تٲویٖز بٮ۪مٲرۍ چھے۔ ہے، ہمساین حظ گاڑِ، ٹریکٹر، تِمن حظ تھا، أسۍ حظ ہگُر تتھ نِوان کِراے پٮ۪ٹھ، 10 رۄپیہِ دِوان کِراے۔ چون غرض چھا، تِم چھا زٔمیٖنَس لٲٹراوٕنۍ؟ اہن حظ، زٔمیٖنَس حظ کیٛاہ زٔمیٖن لٲٹراوَس تِمن۔ بٮ۪مٲرۍ دِمو دٲرِتھ؟ نہ حظ، بٮ۪مٲرۍ نہ حظ کِہیٖنۍ۔ اچھا، لیٹسٹ بٮ۪مٲرۍ یِم کَنہِ وَنہِ نیران۔ کَنہِ بَناووکھ۔ ہے، کیٛاہ کَران پیٖر صٲب؟ پیٖر صٲب، یہِ چھِ اَصٕل، یہِ چھِ اَصٕل، وٕچھ حظ کٔرۍ زِ اَصٕل۔ ہے، ژےٚ کَتھ حظ پیٖر صٲب یہِ دُس تُلُن تَتہِ حظ اَتھے یِوان۔ ذِکِر، ذِکِر۔ گژھِ یوکُن، گژھِ یوکُن سا۔ ہے، پیٖر صٲب، زیادٕ تہِ ریش تہِ کِہیٖنۍ۔ بہٕ چھُس جِنس سۭتۍ لڑان۔ ریش اَسہِ۔ ہے، یہِ چھُنہٕ لوکل پیٖر۔ أمِس نہ حظ ریشی چھِنہٕ۔ اَدٕ چھُ سُہ ریشی، ژےٚ گژھِ یہِ اَتھ سۭتۍ۔ کر ژٕ پَنٕنۍ کٲم۔ پیٖر صٲب، وۄنۍ دِ کَتھ نظرا، وۄنۍ کَر۔ تۄہہِ میون سامان کَتہِ تھوٚوُتھ؟ تھاو سا یَتھ۔ پیٖر صٲب، یہِ کیٛاہ چھُ چون سامان؟ تھوٚومُت۔ ژٕ چھَکھ فلٲنۍ جایہِ بسان۔ اہن حظ۔ تَتہِ حظ چھِ أنٛدۍ پٔکۍ ژور مکان۔ اہن حظ۔ چھا؟ اہن حظ۔ تَتہِ چھُ چونُے یوت مکان زٔمیٖنَس لاریومُت۔ ہے، تَتہِ حظ میونُے یوت تھوٚد۔ اچھا، اچھا، بہٕ اوسَے بیٚیہِ سُنٛد وٕچھان، بیٚیہِ سُنٛد وٕچھان۔ آ، اولاد چھی ژےٚ پانٛژھ؟ ہے، نہ حظ، ترٛےٚ حظ۔ ہاے، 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 یَتھ چھُ شاید أنۍ کیٛاہ یِوان اَدلہٕ بدل شاید بوزنہٕ مےٚ وٕنکیٚس۔ ہے، ژٕ نہ حظ پیٖر صٲب، وۄنۍ نِندرِس منٛز وٕنکیٚس۔ نہ، نہ، وٕنہِ نِندرِس منٛز، یہِ چھےٚ ذِکِر چلان، ذِکِر۔ وۄنۍ وَن تہٕ میون مقصد کیٛاہ چھُے چون؟ میون مقصد حظ چھُ تِم کَرُکھ حظ فنا سٲری تَتہِ۔ فنا چھا ژھٕنٕنۍ سٲری کٔرِتھ؟ اہن حظ۔ کٔژ گرٕ چھِ ژھٕنٕنۍ فنا کٔرِتھ؟ ژور حظ۔ ژور چھا ژھٕنٕنۍ کٔرِتھ؟ اہن حظ۔ بہٕ ہٮ۪مَے 50,000۔ ہے، کَتہِ حظ؟ اَکے کَتھِ ہٮ۪مَے بہٕ 50,000۔ 50 بۄن نہ سا مٲنۍ زیو پیٖر صٲب۔ 50,000۔ مےٚ حظ پیٖر صٲب ٹوٹل 70 رۄپیہِ چَرٕس، تِم حظ گاڑِ کِراے۔ نہ، نہ، 50,000 ہٮ۪مَے بہٕ، 50,000۔ ہے، کینٛہہ نہ حظ چھُنہٕ پیٖر صٲب، بہٕ حظ دِمہٕ تیٚلہِ زٔمیٖن کینٛہہ۔ زٔمیٖنَس لارَکھ، زٔمیٖنَس۔ ہے، کیٛاہ پیٖر صٲب؟ غٲبٕے کَرَکھ، غٲبٕے۔ غٲبٕے کَرَکھ، غٲبٕے کَرَکھ۔ ہے، کیٛاہ کَران ژےٚ چھُے بوٚڑ ڈُپٹہٕ تہِ آسان، لَچھُک مہربٲنی کَران۔ چھُ لَچھُک، ژےٚ کیٛاہ چھُے اورٕ سَنُن؟ تیٚلہِ کَر اَکھ چیٖز کٲم، دانٛدہ دِ، دانٛدہ۔ دانٛد نہ حظ چھُنہٕ پیٖر صٲب، البتہ حظ یہِ پولیو نہ حظ ژھاوٕنۍ اَکھ، سۄ حظ گٔیی ژیٚے پیٖر صٲب۔ ٹھیٖک چھُ، ٹھیٖک چھُ، سُہ أنۍ زِ پَگاہ یوٗرۍ۔ سۄ حظ گٔیی پولیو۔ ژٕ کَر اَکھ چیٖز کٲم۔ اَہَن حظ۔ رَٹھ ژٕ یِم۔ تھاو ژٕ یِم اَتھَس کٮ۪تھ، ہاں؟ بہٕ وَنَے یِمَن کیٛاہ چھُ کَرُن۔ کٲم گژھِ حظ پیٖر صٲب؟ کٲم گژھِ، بہٕ کَرے نہٕ ہاے لیولہِ پٮ۪ٹھ کٲم کینٛہہ۔ آ۔ بہٕ کَرے نارمل لیولہِ پٮ۪ٹھ کٲم۔ ہے، نہ حظ، بہٕ ہسا نِمہٕ پولیو دار ژھاوٕج، بیٚیہِ ہسا نِمہٕ بٮ۪مار ٲخٕر اکھ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ کَتہِ تھوٚوُتھ ژےٚ یہِ ہدیہِ؟ اَتہِ حظ تھوٚو مےٚ۔ آ، یہِ تھاو أتی، اَتھ نِن جِن پانَے، اَتھ نِن جِن پانَے۔ میون نمبر۔ ہے، مےٚ حظ چھُ ضروٗرت، مےٚ حظ مَرِ خانٛدار۔ ہے، تٔمِس بَناوے بہٕ کَنہِ پھوٚل، کَنہِ پھوٚل بَناوے بہٕ تٔمِس۔ ژٕ کَر اَکھ چیٖز کٲم، ژٕ کَر 12 بَجہِ پَتھ کُن ہٮ۪کَکھ ژٕ اَتھ کُنہِ تہِ وِزِ فون کٔرِتھ۔ کیٛاہ؟ 12 بَجہِ پَتھ کُن چھُس بہٕ آسان یَلَے، رَٹھ ژٕ نمبر۔ وَلہٕ حظ، ٹھیٖک حظ۔ نیر، نیر، خۄدایَس حوالہٕ، چٲنۍ کٲم کَرٕ بہٕ۔ مےٚ پیٚیہِ بنگلہ دیش پٮ۪ٹھ چانہِ موٗجوٗب جِن اَنُن، سُہ اَنُن تازٕ۔ پولیو دار ژھاوٕج۔ آ، پولیو دار ژھاوٕج أنۍ زَن ژٕ ضروٗری۔ اَہَن حظ، بِہِو حظ۔ پَگاہ أنۍ زَن ضروٗری، نیر، نیر، نیر۔ نیر جلدی۔